Amma ba'd fa inna khayral hadisi kitabullah wa khayral hadiy hadiy Muhammadin sallallahu alayhi wa sallam wa sharral umuri muhdathatuha wa kullu muhdathatin bid'ah wa kullu bid'atin dalalah wa kullu dalalatin fi an-nar. قال الله تعالى وتبارك في كلامه الكريم أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم أَوَمَنْ كَانَ مَيْتًا فَأَحْيَيْنَاهُ وَجَعَلْنَا لَهُ نُورًا يَمْشِي بِهِ فِي النَّاسِ كَمَنْ مَثَلُهُ فِي الظُّلُمَاتِ لَيْسَ بِخَارِجٍ مِنْهَا وعن أنس رضي الله عنه عن النبي صلى الله عليه وسلم قال ثلاث من كن فيه وجد حلاوة الإيمان أن يكون الله ورسوله أحب إليه مما سواهما وأن يحب المرء لا يحبه إلا لله وأن يكره أن يعود في الكفر كما يكره أن يقذف في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. شاید اسی کا نام ہے توہین جستجو، شاید اسی کا نام ہے توہین جستجو، منزل کی ہو تلاش تیرے نقش پاک کے بعد. تمام قسمک تعریف و تمجید شکر و سپاس اللہ وحدہ لا شریک جل شانوس اور بے سن مجلس ان طرف بے شمار درود و سلام برذات اقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم. حمد و ثنا تو درود سلام پتہ تہ بروٹ کن پڑ مے سورہ انعام اندر آیت نمبر 1 اور بیہ کور مے صحیح بخاری اخ حدیث مبارک تہ بروٹ کن بیان. یہ زنی آیت کریمہ چھ اتھ منز اللہ تعالی اخ مثال اخ بیان فرماون، اور سہ مثال چھ بوزن لازمی تم لکن ہند خاطر یم زن کان مشن ہیت آسن درمت، یم زن کان دعوتی پروگرام ہیت آسن درمت، اور یم زن معاشرس اندر کان انقلابی صورتحال برپا کرن خاطر آسن درمت، یہند خاطر چھ مثال مشعلیرا یت مز اللہ تعالی بیان فرماون او من کان میتن فاحییناہو. کیا بلا سو شخص یوزن مرد اوس اور امپت کو رس زندہ، یہ تے چھن مراد مرد تے زندہ کی، یہ تے چھ مراد یوس اسلام، یوس انسان دین اسلام نش دور اوس تمسا ون میت، اور یم انسانن اسلام خلوص دل سان قبول کور تمسا ون سوچ زند سوچ حیات. اللہ تعالی بیان فرماون یتیاون بیان فرماون یوسی انسان مردوس اور اللہ تعالی ان کریے پن فضل تے کرم تے احسان س زند، یعنی کفر پٹھونی اسلام اس کو. ایم پت اللہ تعالی بیان فرماون وجعلنا له نورن یمشی به فی الناس، ایم پت کر اللہ تعالی ہن ایم سند خاطر سو نور مقرر تا سا روشنی مقرر، یمی روشنی سویتی انسانن درمیان پکن چھو اور یس روشنی ہے تی روا دوا چھو. آتمنش زکات ایسی سمجھ جیو گوڑنش کات چھے یہ زی آخ سو انسان یزن اسلام نش دور اس یم سات اللہ تعالیٰ تمس توفیق اسلام اور اسلام در داخل کور امس آئی زندگی دن. دویم چیز چھو یہ ایمان تو اسلام قبول کرن پتہ لازمی طور چھ اللہ تعالیٰ سند یہ وعدہ
اگر خلوص دل سان اسلام آسہ قبول کورمت امس رب العالمین سو روشنی عطا کرن یمہ روشنی سۭتۍ لکن درمیان پکن چھ امیک معنی گژھہ نہ توتھ تام کلیئر کیٚنٛہہ یوتھ تام نہٕ امہِ آیتُک دوٚیم حصہٕ پڑ اللہ تعالیٰ بیان فرماون یُس یہِ شخص أمۍ سُنٛد تۄہہِ برونٛٹھ کَنہِ بیان آو کرنہٕ امہِ پتہٕ رب العالمین بیان فرماون کیا یہِ شخص ہیٚکیٛاہ تٔمِس شخصس ہیٚو ٲسِتھ ییٚمِس متعلق اللہ تعالیٰ ہن بیان فرمو کمم مسلہُ فی الظلمات لیس بخارج منہا سمجھِو تُہۍ اللہ تعالیٰ بیان فرماون یُس شخص اسہِ مردٕ پٮ۪ٹھٕ زندٕ کوٚر گۄڈنِچ کتھ دوٚیِم چیٖز أمِس کٔر اسہِ روشنی عطا ییٚمہِ سۭتۍ یہِ لُکن درمیان پکان چھُ کیٛاہ یہِ شخص گنٛزراو ہوٗ نہ تٔمِس انسانس برابر یُس زن انہِ گٹٮ۪ن اندر پھسیومُت چھُ اور أمِس چھا نٮ۪بر نیرنٕچ کٕہٕنۍ وتھ أتھۍ یِوان اکھ عام انسان تہِ دی جواب اتھ چیٖزس کہِ یِم زٕ شخص چھِنہٕ کُنہِ تہِ صوٗرتس منٛز برابر کینٛہہ کیازِ یُس انسان اللہ تعالیٰ ہن ہدایتس کُن اور امہِ پتہٕ کٔر نہٕ أمِس روشنی عطا روشنی مُراد کیاہ چھُ روشنی چھُ مُراد بصیٖرت أمِس چھِ سۄ بصیٖرت یِوان أمِس چھُ حق تگان حقچہِ شکلہِ منٛز پرٛزناوُن اور باطِل چھُ أمِس تگان باطلہِ شکلہِ منٛز پرٛزناوُن أمِس چھنہٕ وتہٕ زٕہٕنۍ گڑبڑ گژھان أمِس چھُ سیوٚد ترن فِکرِ کٔژ وتھ چھِ جنتس گژھان یہِ چھُ سُہ اختیار کران اور أمِس چھُ واضح گژھان کٔژ وتھ چھِ یۄس زن جہنمس ہیٚکہِ واتنٲیِتھ یہِ چھُ تمہِ نِش پنُن پان پتھ رٹان لگاتار چھُ أمِس ایمانُک یہِ نوٚو نوٗر یہِ چھُ روشن أمِس آسان اور یہِ چھُنہٕ أمِس زانٛہہ ظلماتن منٛز ترٛاوان اور نہ چھُ یہِ زانٛہہ تزبزُبُک شِکار آسان میٲنۍ کتھ تھٲیزیو یاد ییٚمِس انسانس ایمان آسہِ اور راسِک ایمان آسہِ أمِس چھُنہٕ تزبزُب آسان کینٛہہ بمقابلے سُہ انسان یُس انہِ گٹٮ۪ن اندر پھسیومُت چھُ اور امہِ پتہٕ چھنہٕ أمِس پانس یِمو انہِ گٹٮ۪و منٛز نٮ۪بر نیرنٕچ کانٛہہ وتھ أتھۍ یِوان یہِ چھُ ہمیشہٕ تزبزُبُک شِکار آسان أمِس چھُ ٹھوکر لگان بار بار کیازِ یہِ چھُ روشنی نِش محروٗم آسان مسلمانو یہِ آیتِ کریٖما یۄس زن چھِ یہِ چھِ سنٛگہِ میٖل اور یہِ چھُ سۄ اکھ بہتریٖن مِثال اللہ تعالیٰ ہن بیان فرمٲومٕژ یۄس زن انسانس سمجاوان چھِ کہِ اگر ژٕ کانٛہہ مِشن ہیٚتھ یہِ درٛامُت چھُکھ اگر ژٕ کانٛہہ کٲم ہیٚتھ درٛامُت چھُکھ اسلامٕچ کٲم ہیٚتھ ایمانٕچ کٲم ہیٚتھ ژےٚ کٕم افراد گژھن یہِ سۭتۍ آسٕنۍ افراد گژھن تِم سۭتۍ آسٕنۍ یِمن ایمانٕچ روشنی سۭتۍ آسہِ یِم نہ صرف پننِس پانس گاش ہایَن بلکہِ یپٲرۍ یِم پکن تپٲرۍ یِم انہِ گٹٮ۪ن منٛز پھسیمٕتۍ آسن تِمن گژھِ روشنی ہِنٛز کِرن أتھی اور تِمن گژھِ تزبزُب یِہنٛدِ پکنہٕ سۭتۍ دوٗر گژھُن یہِ چھُ بُنیٲدی کتھ کُنہِ تہِ مِشنہٕ خٲطرٕ اگر نہٕ یِتھ کٲٹھۍ سمجھ یی اللہ تعالیٰ بیان فرماوان قرآنِ مُقدسس اندر مخاطب چھِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اور بیان آو فرماونہٕ یا رسول اللہ صلی اللہ علیہ وسلم کُل حاضی سبیٖلی تُہۍ فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم یہِ چھِ سٲنۍ وتھ ادعو الی اللہ أسۍ چھِ اللہ تعالیٰ ہس کُنُے دعوت دِوان علی بصیرتٕن بصیٖرت سان انا ومن اتبعنی میٲنۍ کٲم تہِ چھِ یِہے الل وجل بصیٖرا لُکن لوٗکھ بُلاوٕنۍ اور میانٮ۪ن تابے دارن ہٕنٛز کٲم تہِ چھِ یِہے کہِ بصیٖرت سان لُکھ بُلاوٕنۍ یہِ بصیٖرت چھُ کیاہ چیٖز مےٚ کَریٛاو گۄڈنٮ۪تھٕے معذرت بہٕ کَرٕے نہٕ وۄنۍ کیازِ وقت مۄکلیو وۄنۍ اگر بہٕ اتھ یہِ حظ یہِ کانٛٹ چھانٛٹ کرٕ اتہِ روزِ نہ حظ اصل حقیٖقت یۄس زن وَنٕنۍ ٲس سۄ روزِ نہٕ وَنٕنۍ لایق یہِ بصیٖرت کیاہ چھِ بصیٖرت چھُ اگر اکھ انسان کُنہِ چیٖزس سۭتۍ پنُن پان منسلک اور پنُن پان اتھ سۭتۍ ربط تھاوان چھُ
گۄڈنیتھ گژھِ أمِس آسُن اَتھ پٮ۪ٹھ پانَس ایمان کِچھ حقٕچ وَتھ. یوٚتَتھ تام نہٕ أمِس اِنسانَس یہِ یقیٖن آسہِ کہِ یِہے وَتھ چھِ جنتَس گژھنٕچ وَتھ، أمِس منٛز یی نہٕ سُہ اعتماد ہیٚکہِ یہِ ہیٚکہِ کٲنٛسہِ بُلٲیِتھ. اور یہِ چھُ لازمی ملزوٗم چیٖز، اگر کٲنٛسہِ اِنسانَس کانٛہہ چیٖز پانَس ہضم چھُنہٕ گوٚمُت، منیٖرِن سُنٛد ہیٚکَن اَتھ وَتہِ کُن دعوت دِنہِ، یَتھ منٛز أمِس پانَس تَزَبزُب چھُ یہِ کِتھ کٔنۍ بُلایہِ لُکَن تَتھ وَتہِ کُن. مُسلمانو چھِ بُنیٲدی فرق. اَصٕل وَننُک مُداوا مقصد چھُ اَسہِ نِش چھُ سُے اِسلام، سُے قرآن، سُے سیٖرت اور سُے سُہ سورُے اِسلام یُس آز برونٛٹھ 1450 ؤری مکِس معاشرَس اندر پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم. مگر أسۍ چھِ وٕچھان تَمہِ ساتہٕ اوس یہِ اِسلام پروڈکٹِو. یہِ یَپٲرۍ درٛاو أمۍ کٔرۍ دِل مُسخر، یہِ یَپٲرۍ درٛاو أمۍ بدلایہِ زندگی، یہِ یَپٲرۍ درٛاو تَپٲرۍ أنِم یِم مردٕ اِنسان یِم کُفرن تہٕ شِرکن ژٔپمٕتۍ ٲسۍ، أمۍ أنۍ تِم راہِ راستَس کُن واپَس. اور اِسلام بَنے سُہ اکھ حقیٖقت اکھ یَتھ کُن زَن لُکھ دروڑن دروڑن آیہِ، یَتھ قۅرانِ مجیٖدن بیان فرمو اِذا جاء نصر اللہ والفتح ورأیت الناس يدخلون فی دین اللہ افواجا. اور آج میرا سوال یہی ہے، میں اپنے علماء سے پہلے یہ باتیں رکھنا چاہتا تھا تاکہ اگر مجھ میں کبھی کہیں غلط فہمی ہے میری غلط فہمی دور ہو جائے، مگر موقع نہیں ملا. یہوے وجہ چھُ علماءن پتہٕ یہِ تقریر کرنہٕ خٲطرٕ گٔیاس نہٕ بہٕ آماد کینٛہہ. سوال چھُ اگر اسلام سُے چھُ، اگر دوا سُے چھُ، اگر بیمارِ تِمے چھِ، وجوٗہات کیاہ چھُ کہِ اسلام چھُنہٕ آز اثر انگیز کینٛہہ؟ میں غیروں کی بات نہیں کرتا، غیروں تک اسلام پہنچانا ہمارے بس کی بات ہی نہیں ہے. میں ان لوگوں کی بات کرتا ہوں جو اسلام کے ساتھ منسلک ہے، ویسے تو مسلمان زندگی بسر کر رہے ہیں، کیا وہ علی وجہ البصیرہ مسلمان ہیں یا وہ تذبذب کے شکار ہیں؟ میں گژھ معاف کروں، میری سوچ ہے کہ غلط ٲسِتھ، مگر سانہِ نوجوانن منٛز 90% نوجوان چھِ تِم جو تذبذب کے شکار ہے، جن کو سمجھ نہیں آتا کہ اسلام سچ ہے نعوذ باللہ یا اسلام جھوٹ ہے. اور وقت کے علماء کی سب سے بڑی ذمہ داری یہی ہے کہ اس تذبذب کو دور کرنا. اگر وہ یہ کام نہیں کر پاتے تو وہ علماء کہنے کے حقدار نہیں ہے. اگر جہالت آز بطور مشن یوان چھ اسہِ برونٛٹھ کنہِ، اگر جہالت أکِس منصوٗبہٕ بنٛد طٔریٖقس منٛز اسہِ تام واتان چھِ، ہماری دعوت بھی منصوٗبہٕ بنٛد ہونی چاہیے. اگر ہمارے نوجوان ڈرگس کے شکار ہو رہے ہیں، کیوں ہو رہے ہیں؟ اگر تِمن مسلمان ونان چھِ الا بذکر اللہ تطمئن القلوب، وجوٗہات کیاہ ہے؟ وازٕ مٲلہٕ لٲگۍ اسہِ بستی پتہٕ بستی، فیس بُک یا زِ یوٗٹیوٗب وغیرہ، یہِ فیشن منٛز چھُ کینٛہہ یہِ چیٖز. مسلمانو، بہٕ چھُس نہٕ ہر کٲنٛسہِ، نہ چھُس بہٕ تنقیٖد کرنہِ آمُت اور نہ چھُ مےٚ غرض تنقیٖدُک. سوال چھُ صفایاں ہو رہی ہیں جتنی دل اتنے ہو رہے ہیں کالے، وجوٗہات کیاہ چھِ؟ جب تک کہ کسی بیماری کا سبب تلاش نہ کیا جائے تب تک اس کا علاج کرنا قطعی ناممکن ہے. اور أسۍ چھِ یِوان روایتی طرزس پٮ۪ٹھ واز پران، اس نوجوان کے ذہن میں آج کیا چل رہا ہے ہم سمجھنے کی، أسۍ چھِ صرف تگان خود بہنن پٮ۪ٹھ کوسٕنۍ. ان کے مسائل کیا ہیں؟ کیوں اتنا دین، اتنا علم ان کے پاس پہنچنے کے بعد، بہت دعوتی مراکز کی طرف تو دور کی بات، مسجد میں 5 وقت آنے کو تیار کیوں نہیں ہے؟ وجوہات کیا ہے؟ کیا کبھی ہمارے علماء، ہمارے جماعت کے یہ جو بڑے بڑے کرتا درتا بنے بیٹھے ہیں کسی بھی جماعت کے، کیا کبھی مل بیٹھ کر انہوں نے سر کے ساتھ سر ملا کر یہ چیز جاننے کی کوشش کی
کہ آج ہماری تبلیغ مؤثر کیوں نہیں ہو رہی ہے؟ وجوہات کیا ہے؟ کیوں جاننے کی کوشش نہیں کی؟ اور یہی بات میں یہاں کہنا چاہتا ہوں، اللہ تعالیٰ نے فرمو اَوَمَنْ كَانَ مَيْتًا فَأَحْيَيْنَاهُ، سمجھو جو اسلام قبول کرتا ہے وہ مردہ سے زندہ ہو جاتا ہے۔ اور ایک لازمی چیز ہے، اگر سو پک مسلمان آسی، اگر تم خلوص دل سان اسلام قبول کرمت آسی، تیل چھو رب سند واد وجعلنا لہو نورن یمشی بہا فی الناس، پھر اس کے ساتھ نور منسلک ہو جاتا ہے، جہاں پر بھی وہ چلتا ہے وہ اسلام کا داعی بن کر چلتا ہے۔ یا بات ہو رہی تھی علم کی، ہر کوئی فقیہ نہیں بن سکتا، ہر کوئی محدث نہیں بن سکتا، نہ ہم ہر گھر کے ہر فرد کو محدث بنا سکتے ہیں۔ مسلمانوں اچھی پنی چیلنج سمجھیں، اچھی محدثن ضرورت، اچھی خطبان ضرورت، مگر گونیچ تمن خطبان گسی شعور آسن اس کے خطر خدمی ہم برس۔ واللہ العظیم مجھ سے واریا ٹائم ہے گیری بھی ہے، مجھے رونا آتا ہے رب کعبہ کی قسم جب میں وہ آیت پڑھتا ہوں، فَلَعَلَّكَ بَاخِعُ نَفْسَكَ عَلَىٰ آثَارِهِمْ اِن لَمْ يُؤْمِنُوا بِهَذَا الْحَدِيثِ أَسَفًا۔ کیا یا رسول اللہ صلی اللہ علیہ وسلم، قومش گمراہی وچت پر ذات مبارک کروا ہلاک، دوست جو دامن پھلے پھلے آسن ونن یہ نور لے لو، یہ روشنی لے لو، اور رات شو پانن ساری مبارک سجدہ سن تراون، اور یمن یازی من زانوی مبارک تین مقدس تم پیر تم چاسن ورم کھوتمت کم خاطر، تم اس رات اس بہون وہ ورڈ کڈنی کی، تم اس رات رات اس یہ دعا کرن، اور اے میرے رب جو کام میں دن بھر کرتا ہوں رات کو تیری بارگاہ میں دامن پھیلا کر کہتا ہوں کہ اس کو موثر بنا دے، مجھے سمجھا دے لوگوں کی تکلیفیں کیا ہے۔ اور یہ جو بنیادی فرق، اگر آج ایمان ہے تو نور کیوں نہیں ہے؟ اگر اسلام ہے تو مسلمان کو دیکھ کر دوسرا آدمی مسلمان کیوں نہیں بن سکتا؟ اسلامی جماعت چونکہ سوال سو سوال چھو ساری بنائے پنی پنی جماعت الگ، اور میں کسی جماعت کا نام لینا پسند نہیں کروں گا۔ اگر جماعت بلائک الگ دبک اصل اسلام چاہیس نش، میں چیلنج کے ساتھ کہتا ہوں ہر کوئی جماعت اپنی جماعت سے ایک ایک ہزار فرد ایسے تیار کر کے دے، رکنیت تو لاکھوں میں ہے، ہر جماعت کی لاکھوں میں ہے، ملینز میں ہے، ہر جماعت صرف ایک ہزار افراد ایسے پیدا کر کے دے، اپنی تربیت سے پیدا کر کے دے، جن کو دیکھ کر معاشرے میں پیش کر کے ہم کہہ سکے کہ یم گئی مسلمان۔ پوچھو بونت مثال تبلیغش کام کر شروع جنابی محمد رسول اللہ صلی اللہ علیہ وسلم، تبلیغش کام کر تمو شروع، مار یل پا تمو تبلیغ مکمل کر، اس کیا شمانن آز ہر کان جماعت چھ دپن اگر سان دعوت وچن چھو سان افراد وچ دیو ہوکن سانی کتاب وچ دیو سکم اس فرصت چانی کتاب کھولنس۔ یل رسول کریم صلی اللہ علیہ وسلم تربیت کر، اللہ تعالیٰ نے فرمو عرش مجید پر فرمان فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ، فقط دیتا دو جاؤ دنیا کے لوگوں یہ میرے محمد رسول اللہ صلی اللہ علیہ وسلم کی تربیت گاہ سے جماعت سے نکلے ہوئے افراد ہیں، مجھے نہ اس سے زیادہ چاہے نہ ان سے کم چاہے، بس یہی معیار ہے۔ تم افراد چنکت کہتے آئے، یہ چلوکن بیڑ جمع کرنک شوق، بیڑ گیسے آسن اجتماع گو کامیاب، بیڑ آسنی اجتماع گو نو کامیاب کیا، کیا درہ ایمو بیڑوں گا سی، ایمو بیڑوں منز کیا درہ، اور اس کے لئے خطبہ نے اپنے خطبوں کا کیا بنا ڈالا صرف اپنے ارد گرد بیڑ جمع کرنے کے لئے۔ میرے دوستو خلوص کے ساتھ علامہ اقبال نے بیان فرمایا تھا، بات جو دل سے نکلتی ہے اثر رکھتی ہے، پر نہیں پر طاقت پرواز رکھتی ہے۔ یل سے دلسان سمجھائیں امیشا لہرن حضور رتل کیا، یل سے تڑپ آئیسی رات سے دعا کرمیت
Ey meyani Rabbi, bu dras yetkaymış cani raza khatırı. Men kuru ya nur ata, ya nur vatna habılıkın tam. Men ben mavin ta madadgar. Yel khot bed kaysak. Am saati riya karit fotografiya bajayi. Agar tu dil phujit kaysak ut tam. Meyani Rabbi, yitkit manganas, enbiya-i kiram Rabbi shrahli sadri. Ve yasir li amri. Vallu lukuda da min lisani yafkahu qawli mani rabbah traykna mani zeyi su tasir iman tar hiaz miyin kat fikri musalmano almiya chu ye kya aaj islam baaj ho chuka hai nauz billah kya islam ne zinda afraad paida karna chhod diya hai agar islam mardon ho zind karan kya islam asmakle ho ye taqat mard zind kar اگر اسے کلام منو اشتل کافر اسے کنو یہ قطعی طور ونیت کہ اسلام گو بانچ اور اسلام چون دور حاضر اسمز رہنمائی ہوند یا از یہ تھون صلاحیت کے اسلام صلاحیت رکھتا ہے لیکن ہم نے وقت کے ساتھ جو ہے اسلام کو اپلیکیبل بنانے کے لیے کوشش نہیں کی وقت سوچ سوچ اسلام تم رنگ تہ تم انداز بوچھس نہ منن بنیادی یم زن سین عبادات چ اصول چ تمن مز کرو تحریف اللہ تعالی بچین تحریف نش مار اسلام تم رنگ پیش کرن تم انداز پیش کرن گڈن چ ایکسس کرے گڈن چ ات پر مطالعہ کرن یم نوجوان چ یمن وجوہات کیا چ کیوں نہیں آتے اگر ہم اشہد ان لا الہ الا اللہ واشہد ان محمدن عبدہ ورسولہ پڑھن چھ امی باوجود کیا چھ مسجد یمن نزدیک ایمان اش تعریف کیا چھ مسلمان اس اش تعریف کیا چھ اور وجوہات کیا چھ مسلمانو غرض ونک مداو مقصد چھ ایم سات تبلیغ شروع کر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مکہ سرزمین اس مز گئیے یا از یہ شروع یہ دعوت ایم سات یہ دعوت آئی یترود فلو لکن ہند واریہ کم انتہائی کم بون تائی وری وادن اس دا یا با نفر ہے کل امت ہے نچن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کستام افراد اس حالانکہ دعوت دن وال کوسوس پان ذات مبارک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مار امساد اسلام قبول کرنوس واری زیادہ مشکل اور امزن ام افراد آتمز آئی امساد ہمو مشکلات باوجود ام کر اپیل ہر کنی گروپس حالانکہ اس وقت اسلام کا کوئی مستقبل بظاہر نظر نہیں آ رہا تھا نو سٹیج کان نو شہرت کان نو سیاسی پلیٹ فارم کان اور نس حیثیت کا اکس گمنام تحریک اس یم پنن پان حوال کرن مگر یم اس حق شناس یم اس اسلام اک سو حسن ایت اومت یت اس قرآن مجید بیان فرماون چھ وجعلنا له نورا یمشی به فی الناس یم اس تن نورن جای کر اور نتیج کیا دراو ایت اس ابو بکر صدیق رضی اللہ عنہ اسی بڑی بار یازی تاجر عثمان غنی رضی اللہ عنہ سی تاجر عمر فاروق رضی اللہ تعالی عنہ سی سفارتکار بلال حبشی رضی اللہ تعالی عنہ سی بنم طبقے کے لوگ ہر طبقے کے لوگ کرے میں پی اور ان ساتھ بیان دیوان چھو ہراکل سندس دربار سندر ابو سفیان آکا چتا تس بارے زیادہ نوٹ کرن لائے تمن تم سوال دمنے سنسا میں یم لوگ امس یتھ سختی من امس پیغمبر صاحبس پت پت پکن چھ یل تے دباؤ چھو کرن لالی چھو دیون کا چیز چھو دیون یم من شکا واپس گژھن دبن نہ ہز واپس چھن یون کینن پر سو اس تنگل تل اس تمن مار کوئی چھوڑنے کو تیار ہی نہیں کیا اس گون تیار کیازی تمیوز دین قبول کرمت علا وجہ البصیرہ اس نے جذبات میں کوئی قدم نہیں لیا تھا تمیوز قدم نمت کر بلبوت اس پہ سوچ سمجھ کر اس نے سمجھ رکھا تھا کہ میرے سامنے کیا کیا مشکلات آئیں گی مجھ کو کس طرح ستایا جائے گا اور میرے منہ میں جو ہے راکھ رکھی جائے گی
تنگل یہ میں اس اس تھاونہ سوز گم تیار ام گرز خاطر یم افراد کر تیار تروہن ورین ہے زندگی اندر حضرت محمد رسول اللہ حالانکہ اگر ہم تھوڑا نار بدلا ہے اگر ہم تھوڑا لچک ان ہیں یمن پکھن جلوسن جلوس پت پت مگر یس مو کوالٹی سیٹ اپ کرمت اس کیا مشن اس تمام عالم اسلام اسلام واتناون بنیاد اس میں افراد ان کے ساتھ کوئی بھی غلط فرد کو رسول اکرم صلی اللہ علیہ وسلم برداشت نہیں کرنے والے تھے یہ وجہ ہم ساتھ بار بار دن یا در خدمت رسول اللہ صلی اللہ علیہ وسلم عرض اس کرن یا رسول اللہ صلی اللہ علیہ وسلم تلاز دی اجازت مرن یا مارو مارن یا مارو فرمانو سکھ نہیں کہ ساری خود عظیم جرات چھاسن ہم ساتھ آخ انسان پنے جذبات چھو قربان کرن اور یہ ہر کسی کے بس کی بات نہیں یہ اور بات ہے کہ یہاں جذبات قربان کرنے کے لیے مشن کی آویاری کے لیے جب جذبات قربان کیے جاتے ہیں اس کو بزدلی اور خود کو چالاک سمجھا جاتا ہے یہ منافقوں کا قول ہے یہ جذبات قربان کریں اور چوب رٹیں اور باقی چیز جوڑ اتھے پھرن واپس یہ میں افراد کے تیار پنن تروہان ورین ہی زندگی اندر محمد رسول اللہ یہاں تعداد نے ڈائے ہتنا پرتی اس کی اور باز وتی تم دانشور سن یمو دو دوبک مکن تروہان ورین رود بحثت دائی ناکام جناب محمد رسول اللہ صلی اللہ علیہ وسلم پھر مدینے پہنچے وہاں تلوار ہاتھ میں لے لی سلطنت کا سہارا لیا اور ساری دنیا ان کے پیچھے ہو گئی غلط ہے آج جتنے بھی دنیا میں مسلمان ہیں یہ انہی 13 برسوں کی محنت ہے جہاں پر وہ افراد تیار کیے گئے جن کی مثال قرآن یہ بیان فرماتا ہے تم کم افراد آئے تیار کرنے تم آئے تارک تم یبر درائی تم بدلو کائنات حضرت مصعب بن عمیر رضی اللہ تعالیٰ عنہ سسوز مدینہ بنائے اکی تارک رسول کریم صلی اللہ علیہ وسلم اسے سارے مدینے کو مسلمان بنا ڈالا یہ مائی دروان ورین تارک تیار کرنے مار اس کے شکرن از گیس واہ واہ سو از گیس نازن بری بری عظیم کار کان ہم نے کبھی کوالٹی کا نہیں سوچا اگر اس دبن چاز بحثت جمعیت اہل حدیث ہمارے پاس 1,11,000 یا 12,00,000 رکن ہے کیا 1,000 ہم ایسے پیش کر سکتے ہیں جن کے متعلق دعویٰ ہمارا یہ ہوگا کہ یہ وہی لوگ ہیں جو ہماری دعوت کے عین مطابق ہیں یہ عملاً قولاً فعلاً ہر لحاظ عقیدن مناجن برابر ایسن تحت مشنس پیٹ اس مشن کو جنابی محمد رسول اللہ صلی اللہ علیہ وسلم پیش مسلمانو عرض کرنے کا مدعا مقصد چھو از کس دورس مز یزن ونکس یروی ناو گمز چھ اس نوجوان تذب زبک شکار چھو تا چھو وجہ یس پارٹی واز پڑن چھ یمن چیزن پیٹ واز پڑن چھ بن کن چھ تہندی افراد اتسر سی معاملس کھلا وہ سمجھتے ہیں کہ یہ ہمارے لیے پھندا ہے اگر یہ حقیقت ہوتی اگر یہ پذر ایسے تیل کر ہن مسجد متول پانو گڑا مل تیل ایسے ان گوڑی پانا ہے میں مطابق گر مسلم اس کر سمجھاؤ اصل اسلام کیا چھو تیم اس کے جانا وہ ان نمون بوشز منن تیم دعا اس لکھ کرن اسلام اسید نفرت اسلامی تعلیمات اسید نفرت مگر تیمون اس محبت گسن مسلمان اسید وہ مسلمان کا کریکٹر جو وہ روشنی ایمان کی روشنی لے کر چلتا تھا وہ ان کے دل کو وہ ان کی جوت کو جگاتا تھا آج سے لوگ اسلام سے محبت کرن مار ان ساتھ مسلمان سن پاکن ٹکن وشن چھ وہ دور بھاگ جاتے ہیں اللہ تعالی بیان فرماون یہ آیت سندر او من کان میتا فاحییناہ وجعلنا له نورا یمشی به فی الناس کمن مسلح فی الظلمات لیس بخارج منها آج چھ تذبذبک معاملہ کیازی یم زن دینی جماعتن ہن اصل کام سفراموش کر اخ بیاخ پتھر پاون اور اخ اکس بیس سند خطر یا عظیم وط تباہ برباد کرنے یہ بنو سون کار مین گزارش روزی چونکہ وقت میون گڈنتھی میں ونی نمے مطلب زن اصل چیز یا زیات مز ونی اس تم ہیک نہ اس بیان کر مگر بکر گزارش تو یتی حدیث مبارک بیان
محمد رسول اللہ صلی اللہ علیہ وسلم اے حدیث سے کر بہ اختتام فرمو نبی کریم صلی اللہ علیہ وسلم فرمو سلاسن من کن فیہ وجد حلاوت الایمان ترے چیز یمس انسان حاصل گئی ایم سی تر فکر ایمان اش مزہ آسن کنا ایمان اک مزہ لگی تم سی یمس ترے چیز حاصل گچ گڈنک چیز ان یکون اللہ ورسوله احب الیہ مما سواهما تمز گسی خدا تتسن رسول صلی اللہ علیہ وسلم دنیا کے تمام چیزوں کو زیادہ ٹوٹ آسو پن اولاد کھوت مال کھوت جان کھوت دوستان کھوت رشتہ داری کھوت ہر لحاظ اس مز گسی مقدم آسن محبت اللہ محبت محمد رسول اللہ شو گڈ نک شرط دویم چیز فرموک و ان یحب المرء لا يحبه الا لله یمس تی محبت کری وجہ گسی آسن یہوی کہ شو ربس نزدیک اور یہ گس رب سی رضا خاطر یمس تی محبت کرو پنیو ذاتی مفاد خاطر گسی محبت کرن کی محبت کا یمس تی محبت کو مرکز گسی آسن محور گسی آسن اللہ تعالی سن محبت اور تریم چیز فرموک و ان یکرہ ان یعود فی الکفر کما یکرہ ان یقذف فی النار اگر امس دبن زندہ نار اس من شو واسن سو گس امس پسند گسن مار اگر امس دبن ایمان اسلام نشی پنن دامن نبر کرن کوئی ترنگ یہ گس امس ناگوار گسن نار اس سن گسن امس گسن سال بون ہوتا ایم تر کالٹی کمس من گسن پد ایم تر کالٹی کمس نش ممکن یم شعورن اسلام قبول اس کرم یم شعورن کا مشن قبول اس کرم یم سمجھ مت اس یوی چھ میون جنت اور اگر می روگردانی کر یوی چھ میں نار جہنم اس گست وایس یس پن اخرت سمجھ یس پن جنت سمجھت کا وات اختیار کری سوی گست تات وات من یم چیز کرن خاطر تیار یم زن می یت اندر بیان کر مسلمانو ون خاطر اس واریہ چیز مر اخ لاشتش مثال کر بہ بیان سن خطبا ام سات ام خطبہ دیوان چھ بت ماس تمن مز شامل یلی دینی علومن ہنز یازی ام پت کرن چھ باز چھ فیس بکس پر ایک سائیڈ کھالن اکس بچی ہن یازی فوٹو سچ آسن ہارڈلی 8 یا 9 ورش پچھ آسن تم حفظ قران کرمت بیس سائیڈ چھ آسن بیاکھ بچی سچ چھ آسن مسلمان بچی یا لڑکہ چھ آسن تم چھ آسن ایم بی بی ایس کریک کرمت ایم پت چھ ونان تہ ونی یمو دویو مز کس اکھ چھ بہتر کیا تاثر دینا چاہتے ہیں اشنا تفریق کرن اشن یس سون نوجوان عصری علومن سے منسلک چھ ماشاء اللہ سہ چھ مسلمان تمس ایمان تمس باقی چیز مگر فقی چھن کی محدث چھن کی یتیا فرائضن ہند علم چھ طلب العلم فریضت اللہ کل مسلم یسان فرض چھ یسان چھ حاصل کرمت ون لاگو اس مقابل ون سا یہ گو بہتر کن حافظ قرآن گو بہتر ہم کس طرف جا رہے ہیں سن وائز اسلامی علوم ہن فضیلت بیان کرن چھ تم سا چھ تنقید کرن تمس نوجوان اس انجینئرنگ کرن آسن چھ اس ڈاکٹری کرن آسن چھ اس پروفیسر آسن چھ تم چھ ایم ایس کیا نیرو ہم کیا لوگوں کو تک پیغام دینا چاہتے ہیں نوجوان سمجھتا ہے دپان چھ اسلام مطلب چھ تیل کہ تھی کرو تمام تعلیم کیا چھٹی نہ ڈاکٹر ضرورت نہ انجینئر ضرورت اچھ صرف درسگاہ ضرورت میں کہتا ہوں یہ بڑے بڑے انسٹیٹیوٹوں کو چھ زیادہ ضرورت درسگاہ مگر ہم مستغنی نہیں ہیں ان علوم سے ان علوم کی ضرورت ہے بونو تہ تعصب کت حدس تام چھ یہ مولوین عموماً آسان یہ انفیریارٹی کمپلیکس یلم کس ڈاکٹرس وچن انجینئرس وچن یا کس جان دیندار لڑکس کنی کام پٹ وچن یہ اپنا موضوع ہی جمعہ کی دن وہی بناتے ہیں آج چھو دوست سے کس آس نیچو سو اکس بڑے ہندوستان کس اکس بڑے صدار اس مز ڈاکٹر ایم ان میں پنن چیسیم دید واقع دمون یہ وار اس مز بھی کام کارن چھوس پورو انڈیا پیچ آتما زی مسلمان دون حتن لکن مز چھے زی مسلمان ایت کام کارن دمون بیاہ کو اس مطلب پروفیشن اس مز تھوڑا بون پاہم دپن یس زبردست ون پہ گری دپن ہے مطلب ہے تک مسلمان ڈاکٹر ہے کیا مسلمان تمو کور مسجد اندر مجلس اندر تین اجتماع نبر نبر یل اجتماع کورک
أمي دو كيا بديمها تمشي دكتور سيرفيس تي دعوة تودي يا تامي دو دبيس أنون يكور أبا أمان فوس أمي سات مين سيري مهمان آي وانش تعرف كار أمي ونيمان دو مني كيا فلانا مولانا صاحب هي يه خدا كيا بدي بزرگ هن وغيره هن عالم دين هن كارنون سارني هن تعرف بات كارنون أمي سنا وجوان سنتي تعرف يا سوشو دكتور إيشو يا زي هندوستان كيا سيركو ليدينغ إنه شوت اسمه زين كيا دكتور وار وهاه بي صلاة الصلاة مطلب يا زي روزي كا پابند هن اتھ گوٚو لُکن زیادٕ پہم کیاہ مسلمان وٲتیا اتھ مقامس کہِ سون بچہٕ آسہِ کتہِ ڈاکٹر یِژِ تھدِس یا زِ انسچوٗٹس منٛز آسہِ ڈاکٹر أمِس دیُت لُکو ریسپیکٹ رژھا زیادٕ پہم اجتماع گوٚو شروٗع ہر کانٛہہ مولوی سُنٛد تقریٖر روٗد أتھۍ پٮ۪ٹھ یِم ہسا یِم علوٗم چھِ یا کچھ بھی نہیں ہے اور پوٗرٕ اجتماع گوٚو أتھۍ بٔسۍ یِمو کٔر پوٗرٕ ترٛٮ۪ن گنٹن کٔمۍ سٕنٛز مُخالفت ڈاکٹر صٲب وجوٗہات کیاہ چھُ أمِس مِلیو یِہنٛزِ مجلِس منٛز تھوڑا ریسپیکٹ سٲنۍ مولوی صٲب ییٚلہِ واز پران چھِ ییٚتہِ تُہۍ دُنیٲوی دیٖنی علوٗمن ہٕنٛز فضیٖلت بیان کٔرِو تَتہِ کٔرِو یہِ تہِ بیان دیٖنی علوٗم سۭتۍ اوس لیس دیٖنی علوٗمن ہُنٛد مرکز کُس اوس محمد رسول اللہ مگر ییٚلہِ بدری کۭتۍ آیہِ یِمن منٛز چھُ مُشرِف کۭتۍ سارنٕے نِش روٚٹُکھ فِدیا گاسس تہِ دِ 500,000 ژٕ یَلہٕ ژٕ 400,000 ژٕ یَلہٕ پتہٕ آیہِ یِمن یہِ پَرُن لیکھُن اوس تاگان یِمن نِش ٲس بُخاری شریٖف مُسلِم شریٖف ٲس کانٛہہ یِمن نِش کیاہ اوس اصری علوٗم فرمٲیِکھ اگر تۄہہِ سۄنہٕ تہٕ چانہِ سۭتۍ تُلِتھ تہِ ترٛاینو مےٚ آپ کے بدلے پیسے لینے والا نہیں ہوں آپ ہمارے بچوں کو پڑھاو یہِ اصری علوٗم پڑھاو یہِ تمیٖز کٔرِو ختم اور یِمن نوجوان دٔپِو اَسہِ چھُو تۄہہِ ایٚکسیپٹ یہِ تعلیٖم ہیٚتھ تُہنٛز چھِ ضروٗرت اور آپ بھی اچھا کام کر رہے ہیں یہِ تفریٖق کٔرِو بنٛد یُس زَن یہِ گیپ اکھ پٲدٕ گژھان چھِ اور اَمہِ سۭتۍ چھُ مُسلمان نوجوانن ہٕنٛز مُنافرتُک ماحول گژھان اسلامس تہِ یی پٲدٕ غرض میانہِ وننُک مُدعو مقصد چھُ اَسہِ گژھِ یہِ فوکس آسُن کَتھ چیٖزس پٮ۪ٹھ عوامن کانا میتن فاحیناہُ وجعلنا له نورا یمشی بہ فی الناس کیاہ أسۍ چھا یِم اَسہِ مسجِد منٛز وٕنکیٚس چھِ أسۍ ہٮ۪کوا پَنٕنِس ذاتس مُتعلِق یہِ دعوا کٔرِتھ اَسہِ آو ایمانٕچ روشنی پَتہٕ چھُ اَسہِ رۄبن سُہ نوٗر تھوٚمُت یَپٲرۍ أسۍ پَکو تَپٲرۍ چھِ لُکھ اَسہِ سۭتۍ مُتاثر گژھان چاہے أسۍ کاروبار کرو چاہے أسۍ تِجارت کرو چاہے أسۍ بیٚیہِ کُنہِ جایہِ گژھو اَسہِ چھا سۄ روشنی ہیٚتھ چھِ اَسہِ گژھان اور یِہوے وجہ چھُ بدعملی ہُنٛد یِہوے یہِ سہلاب چھُ ییٚمہِ چیٖزن وٕنکیٚس نوجوان واز چھُ بوزان واریاہ یِمن یہِ حظ یہِ فیس بُکن پٮ۪ٹھ تہِ باقٕے چیٖزس پٮ۪ٹھ تہِ واز چھُ بوزان واریاہ مگر ہمارے پاس عملی نموٗنی موٗجوٗد نہیں ہے ییٚلہِ زن اللہ تعالیٰ ہن فرمو صحابہ کرامن مُتعلِق ہر کٲنٛسہِ جواب دِہی دِنۍ صحابہ کرامن مُتعلِق فرمووُن پتہٕ رضی اللہ عنہم وردوا عنہ ذالک لمن خشیا ربہ یِم چھِ سۄ جماعت یِمن رۄب گوٚو رٲز اور یِم رۄبس گٔے رٲز اور یہِ چھُ تِمنٕے حٲصِل گژھان یِم خۄدایس کھوژوٕنہِ آسہِ بہرحال مےٚ ہیوٚک نہٕ یہِ موضوٗع ییٚمہِ انداز مےٚ یہِ ترتیٖب اوس دیُتمُت بہٕ ہٮ۪کہٕ نہٕ اتھ سۭتۍ لب کُشٲیی نہ ہٮ۪کہٕ بہٕ اتھ پٮ۪ٹھ اِظہارٕے کٔرِتھ مگر بہٕ وَنہٕ تۄہہِ یُتُے اِنشاء اللہ تعالیٰ اگر مےٚ دُبارٕ کُنہِ ساتہٕ موقعہٕ مِلیو بہٕ وَنہٕ تۄہہِ خۄداے سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ اسلام چھُنہٕ بانٛج کینٛہہ اسلام چھُ وٕنکیٚس کہِ تسخیٖرِ دِل اور تسخیٖرِ کاینات تھاونٕچ یہِ حظ یہِ طاقت تھاوان رۄبن چھِ اتھ منٛز صلٲحیت دِژمٕژ مگر سوال یہِ نِشان چھُ جِن ہاتھو مےٚ یہِ پڑ چُکا ہے شاید ان ہاتھو کو سُدھرنا ہوگا تِمن چھُ پنٕنۍ پان سُدھراوٕنۍ اور تعصُب چھُ نٮ۪بر کڑُن جماعت پسنٛدی چھِ نٮ۪بر کڑٕنۍ اسلامٕکۍ علم بردار بٔنِتھ چھِ کٲم کرٕنۍ اور مُسلمانن ہٕنٛدۍ خٲرکٕے ہِنٛدۍ علم بردار بٔنِتھ چھِ کٲم کرٕنۍ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ حق بوزنُک تہٕ